داغ بلہِ ہم۔ یا محمد، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یُس مےٚ لوسم چشم روٗدُس انتظار، دۄہے ژٕ کر تشریف انہم۔ یا محمد، اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یُس مےٚ ہیوٗ چھُنہٕ کانٛہہ بِلا شک بوٚڑ گۄناہ گار، مگر اُمید چھےٚ مےٚ پردٕ کرہم۔ یا محمد، اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ ژٕ کر از خان مےٚ مسکینس منور، مےٚ بختس داغ ژلہِ ہم۔ یا محمد، اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ دَپُس ژےٚ تھووُتھ کیٛازِ پردٕ رویسٕے وۄنۍ؟ بہٕ وٕچھِ ہاے مےٚ خار ژلہِ ہم۔ یا محمد، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یُس میانہِ ٹاٹھہِ نبیا، مےٚ سورے یم جوٲنی پرٲرۍ پرٲرۍ، یِکھا ییٚلہِ کفن ولنم۔ یا محمد، اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ بہٕ چھُس مسکیٖن سٲیِل خستہٕ گوٚمُت۔ وۄنۍ میانہِ ٹاٹھہِ نبیا، بہٕ چھُس مسکیٖن سٲیِل خستہٕ گوٚمُت۔ مےٚ کر دیٖدار ہم۔ یا محمد، اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا نبی چار کر از لاچار، دستگیری کٔرِو گۄناہگار۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یُس مٲلِس تہٕ ماجہِ بیٚیہِ مومِنن سان رچھ تہٕ درنار یا رسول اللہ۔ حبیب اللہ۔ سانہِ ذمہ وار یا رسول اللہ۔ اللہ۔ سون کر حظ چار یا رسول اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ ہزارہ درود و ہزارہ سلام بذات محمد علیہ السلام۔ صبح شام۔ علیک الصلاۃ، علیک السلام۔ اغفر ذنبی یا غفار، استر عیبی یا ستار، زدنی رزقی یا رزاق، یا رحمان یا رحمان، وتقبل توبہ قبل الموت۔ یا غفران بعد الموت۔ أنت الهادي، أنت الحق، ليس الهادي إلا هو۔ صلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين۔ معافی منگان از کر سانٮ۪ن گۄناہن۔ بہٕ چھُس بڑٕ گۄناہ گار، از کر سانٮ۪ن عٲبن پردٕ۔ بہٕ چھُس بڑٕ گۄناہ گار، از کر سانٮ۪ن گۄناہن۔ معافی منگان از سانٮ۪ن حالن پردٕ۔ خدا، یُس ییٚمہِ حالہٕ گوٚمُت پریشان، سُہ کرُن تمہِ حالہٕ آزاد۔ خدا، سُہ کرُن تمہِ حالہٕ آزاد۔ یا اللہ، سانٮ۪ن غمن تہٕ ہم کر دوٗر۔ یا اللہ، سانہِ غم تہٕ ہم کر دوٗر۔ یا اللہ، سٲنۍ مشکلات کر سہل تہٕ آسان۔ یا اللہ، سٲنۍ مشکلات کر سہل تہٕ آسان۔ یا اللہ، یتھ جماعتس کر رُت ہدایت۔ یا اللہ، ییٚمہِ جماعت کٮ۪ن جوانن رُت ہدایت۔ یا اللہ، یِم ییٚتہِ بُزرگ چھِ، یا اللہ، یِمن کر وقتی پیٖری نصیب۔ یا اللہ، بُزرگن کر وقتی پیٖری نصیب۔ سانٮ۪ن والدینن وقتی پیٖری نصیب۔ سانٮ۪ن اُستادن، پیٖر و مرشدن وقتی پیٖری نصیب۔ یا اللہ، سانٮ۪ن ماجن بیٚنٮ۪ن ول حیہُک لباس۔ یا اللہ، سانٮ۪ن ماجن بیٚنٮ۪ن ول حیہُک لباس۔ یا اللہ، دٲدۍ لدٮ۪ن دادٮ۪ن دوا۔ مرض دارن مرضن شفا۔ یا اللہ، مرض دارن مرضن شفا۔ با یِم مستورات تہٕ پوشیدٕ امراضن منٛز چھِ مبتلا، از بخشُکھ شفا۔ یا اللہ، از تمام مستوراتن شفا۔ تمام مرد بیمارن شفا۔ یِم بیمار ہسپتال والٮ۪ن اندر چھِ زیر علاج، یا اللہ، تِمن شفا۔ یا اللہ، اکھ بیمار چھُ مےٚ زیر نظر، سُہ چھُ وٕنکٮ۪ن ہٮ۪ڈوٕنِس اندر، یا اللہ، از بخشُس شفا۔ از تمام بیمارن شفا۔ ربا، یِم ہسپتال والٮ۪ن اندر چھِ بیمار، تِمن شفا۔ یا اللہ، یِم لا علاج گٔمٕتۍ، یا اللہ، یِم دُنیہکیو طبیبو حکیمو ترٛٲومٕتۍ، یا اللہ، از بخشُکھ شفا۔ از کرُکھ پننہِ شفا خانہٕ شفاعت کاملہ عطا، شفاعت عاجلہ کرُکھ۔ ربا، أسۍ چھِ منگان سانٮ۪ن ارواحن کر مغفرت۔ حاضر ارواحن مغفرت، ییٚمہِ گامہٕ کٮ۪ن ارواحن مغفرت۔ یا اللہ، یِمو ذمہٕ دٲری تھٲومٕژ، یا اللہ، تِہنٛدٮ۪ن ارواحن کر مغفرت۔ یا اللہ، کرُکھ قبر پُرنوٗر، ولُکھ پننہِ رحمت سان۔ یا اللہ، اگر بند چھُ آزاد کر، آزادی چھُ ترقی درجات۔ غریق رحمت کر، پننہِ شفاعت سۭتۍ کٔرزٮ۪کھ مالا مال، پننہِ رحمت سۭتۍ کٔرزٮ۪کھ مالا مال۔ مشرف کٔرزٮ۪کھ بدیدار خاک، مشرف کٔرزٮ۪کھ از دیدار محمد رسول اللہ۔ یا اللہ، یہِ گام کرُن آباد، یہِ گام کرُن ابدی آباد۔ یا اللہ، یِم یتھ گامس منٛز مسلہٕ مسٲیِل چھِ، یا اللہ، تِم کر از حل۔ یا اللہ، تِم کر از حل۔ یا اللہ، یِم گام کہِ روزن والٮ۪ن دِ پانہٕ ؤنۍ ماے محبت۔ یا اللہ، یِمن دِ پانہٕ ؤنۍ اتحاد و اتفاق۔ یا اللہ، یِم بناوُکھ پانہٕ ؤنۍ شیر و شکر۔ یا اللہ، یِم بناوُکھ پانہٕ ؤنۍ شیر و شکر۔ یا اللہ، یِمن دِ پانہٕ ؤنۍ ماے محبت۔ یِمن دِ پانہٕ ؤنۍ اتحاد و اتفاق۔ ربا، أسۍ چھِ منگان یِہنٛدۍ مسٲیِل کر حل۔ یا اللہ، یِہنٛدۍ مشکلات کر دوٗر۔ آمین برحمتک یا ارحم الراحمین۔ بشفاعت تکبیرات۔ الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، ولله